السلام علیکم ورحمت اللہ وبرکاتہ مے چھو امید تہ سری خیر وافیت سان دوستو اخ دردناک انسیڈنٹ یس زن سوپرس اندر پیش آو یہ ویڈیو چھ زیادہ امپورٹنٹ کشیر ہند لکن ہند خاطر کیونکہ سانہ کشیر مز قصہ زیادہ کھت زیادہ بڑان دوستو یت ویڈیوس مز چھ یہ انفارمیشن دین بیک کر ویڈیو کلپ اخ تہ کر پلے دوستو یتن چھ گوڈ مے اخ کتھ ونی کہ یم لڑکن یم سن تہ فوٹو چھ اک طرف وچھان ایم چھ پنی موج سن یم قتل کرت وجہ چھ اسمت یہ ہسا چھ ڈرگ ایڈٹ یہ لڑکہ اوسمت مگر دوستو کیا سانہ مز کیس بروٹ کن اگر اس وچان کان نفر اگر قتل کرت کن اوتر بڈگام کی نفرن مطلب تم سن کور قتل کر تم زن عارفہ جانس ناو تمامو کر پروٹیسٹ ہے ام ہسا کر بڑ درند ناک حرکت ہسا کریں مگر دوستو ونکینس ام نفرن ہسا کر یہ خطرناک حرکت مگر ات پتہ ہسا چھ ڈرگز مگر ڈرگز کنن ول تیل یہ کھت خطرناک تم یہ کھت درند کیونکہ اگر نی ڈرگز آ مطلب ہوان مطلب امس جوان اس جوان اس سن پنی ماجہ قتل کر بالکل تو کہین دوستو فی الحال وچھو تو یہ ویڈیو کلپ ام پتہ کرو بی مزید کت دوستو مجھے امید تو ایسی ویڈیو کے لیے وچمس بالکل اندس تامت مگر گیتنس کیونکہ بہ ون بیس کات اگر کن جائیں کھانا قتل کر تر پہ پروٹسٹ گانا یتھ اوتر بڈگام کس کیسس مجھے پروٹسٹ گو زیادہ مگر اگر یتنس کت وچو کہ یم سات کان ڈرگ ایڈٹ پھسان تمن خاطر کھانا پروٹسٹ کر لوگ ون یمن گو سزا ملن کیونکہ یل ڈرگ ایڈٹ یل مطلب پتہ گسان بیس یا باقین تم سی ہین روزان کہین لہذا سانہ مجھ خون رزی زیادہ کھت زیادہ دیں بروٹ کنت کیونکہ اس ڈرگ ایڈٹ اخ چرس اخ شرب تمہ موج بین ات کہین لہذا یس حرکت پتہ کر پتہ مطلب پور کشیر پتہ بدنام گسان اس رشور یہ بدنام گسان یمو قصہ سوت کیونکہ یت کن چھ ماج روزان بروس بروس روزان اولادس پہ اولادس بروس روزان ماج پہ کیونکہ یت حرکات یت کیس اس زہی کشیر مز بروٹ کنس یم زن یت کیسن یمن کینسن ورین مز آئے دوستو باقی ویڈیو کریں زیادہ کھت زیادہ شیئر بیس اگر کھانا چینل پہ کھانا بوائے نو سا چینل سبسکرائب کر تاکہ ہر کھانا اپڈیٹ وات تمس نش اس زن ات بارس مز آس وی باقی دوستو ویڈیو یوتھ تام خدا حافظ.